آز بناوو أسۍ ماز دانہِ ول کۄرمہٕ۔ دانہِ ول کۄرمہٕ چھُ واریاہ مَزٕدار گژھان، وازوانَس منٛز چھُ سارنٕے یہِ پَسنٛد کھسان۔ آز بناوو گرِ۔ ماز ییٚلہِ چھَلون، یہِ لٲگۍزیو تُہۍ پاکَس پریشرَس منٛز، ڈھکنہٕ تھٲیزیو صرف پٮ۪ٹھٕ، یوٗت کال اَتھ یہِ مَل کھسہِ۔ یہِ مَل چھُ آسان دٲرِتھ دیُن ہمیشہِ ماز رَسَس، تیٚلہِ چھُ یہِ ماز رَس پوٚتُس صاف و پاک گژھان۔ وارٕ وارٕ چھُ چونچہِ سۭتۍ یہِ سورُے مَل تُلُن تہٕ دٲرِتھ دیُن۔ اَمہِ پَتہٕ ترٛاوو اَتھ منٛز أسۍ مصالہٕ۔ گۄڈٕ رَلٲوو نوٗن، نوٗن ہیٚکِو تُہۍ 1 چمچہٕ رَلٲوِتھ۔ بیٚیہِ ترٛوو مےٚ ییٚتٮ۪ن دٔگِتھ رُہنُک پیسٹ، تُہۍ ہیٚکِو گَرِ یُس رُہَن چھُ آسان سُہ ترٛٲوِتھ سیوٚد۔ اَمہِ پَتہٕ چھُ اَتھ تھاوُن ڈھکنہٕ بنٛد، اَتھ چھُ تھاوُن سیٖٹی، لگ بگ زٕ سیٖٹی تام چھُ یہِ یِتھَے کٔنٮ۪تھ رُہَن تہٕ نوٗنَس منٛز صرف رَنُن۔ یوٗت کال یہِ گژھِ تیار، تیوٗت کال نیوٗ مےٚ زامہٕ دۄد، اَتھ ترٛوو مےٚ اَکھ ٹھوٗل سۭتۍ، یُتھ نہٕ پھَٹہِ زامہٕ دۄد۔ اَتھ چھِ مےٚ کھَلَن دِنۍ تہٕ چھَس گرٛٮ۪کھ کھالٕنۍ۔ گرٛٮ۪کھ کھالنَس تام ہٮ۪کو اَتھ یہِ کھَلَن روزان دِوان۔ گرٛٮ۪کھ کھَسنہٕ پَتہٕ ترٛاوو اَتھ منٛز أسۍ اوٚڑ کَپ گٮ۪و۔ گٮ۪و چھُ اَتھ اَمہِ ساتہٕ گۄڈٕنٮ۪تھٕے ترٛاوُن، بیٚیہِ ترٛاوو ییٚتٮ۪ن لیٚدٕر اوٚڑ چَمچہٕ۔ سۭتۍ ترٛاوو باقٕے مصالہٕ وۄنۍ، کیٛازِکہِ یہِ چھُ دانہِ ول کۄرمہٕ، اَتھ منٛز چھُ لیٚدٕر ترٛاوُن ضروٗری۔ شونٛٹھ تہِ ترٛاوو ییٚتٮ۪ن أسۍ اوٚڑ چَمچہٕ۔ شونٛٹھ پَتہٕ ترٛاوو أسۍ ییٚتٮ۪ن باقٕے مصالہٕ وۄنۍ۔ ییٚتٮ۪ن چھِ مےٚ نِمٕژ دالچیٖن کَلَم اوٚڑ، سُہ تہِ ترٛٲیزیو تُہۍ اَتھ منٛز سۭتۍ۔ نِچٲل چھِ تھوڑا زیادٕ پَہَن گژھان ییٚتٮ۪ن، پانٛژھ شےٚ نِچٲل نیٖزیو ییٚتٮ۪ن۔ تہٕ بیٚیہِ ترٛاوو رۄنٛگ، رۄنٛگ تہِ ترٛاوو ترٛےٚ ژور اَتھ منٛز، بیٚیہِ بٕڈ ٲل اَکھ۔ یِم مصالہٕ ترٛاونہٕ پَتہٕ دِمو اَتھ اَصٕل پٲٹھۍ کھَلَن تہٕ کَرون یہِ بیٚیہِ شرٛوپراوُن اَتھ یہِ زامہٕ دۄد۔ اَتھ چھُ شرٛوپرٲوِتھ گژھان زیادٕ اَصٕل مَزٕ، اَتھ گژھِ نہٕ تھاوُن زامہٕ دۄد آب ہیوٗ کینٛہہ۔ ییٚتٮ۪ن ہیٚکِو تُہۍ وٕچھِتھ، یہِ ہیوٚک واریاہ حدس تام شرٛوٚپ یہِ۔ وۄنۍ چھُ یہِ اَتھ اوٚڑ گَنٛڈٕ ترٛاوُن نیوٗلٕے نِکرٲوِتھ۔ یہِ چھُ وازوانُک اَکھ راز، اَتھ چھُ واریاہ زیادٕ مَزٕ گژھان ترٛٲوِتھ یہِ۔ نیوٗلٕے گَنٛڈٕ چھُ ترٛاوُن ضروٗری نِکرٲوِتھ۔ تہٕ پوٚتُس نیوٗ مےٚ ییٚتٮ۪ن کٲشُر تیٖل، ییٚلہِ یہِ گرم گژھِ تہٕ اَتھ نیرِ دُہ وغیرہ، تَمہِ پَتہٕ ترٛاوو اَتھ منٛز أسۍ باقٕے گَنٛڈٕ اوٚڑ یا اَکھ گَنٛڈٕ تہِ ہیٚکِو تُہۍ ترٛٲوِتھ۔ یہِ چھُ بَگارٕ خٲطرٕ ترٛاوُن تہٕ گَنٛڈٕ چھُ اَصٕل پٲٹھۍ تَلُن، یوٗت کال یہِ تُہۍ ہیٚکِو وٕچھِتھ رنٛگ بدلہِ اَتھ تہٕ برٛاوُن کَلرُک گژھِ۔ ییٚلہِ یہِ گَنٛڈٕ تہِ یی تَلنہٕ، پوٚتُس یُس یہِ زامہٕ دۄد اوس تیار کوٚرمُت، تٔتھۍ منٛز ترٛاوو أسۍ یہِ تِلہٕ کترٕ ہن تہٕ گَنٛڈٕ تہٕ۔ تَوَے چھُنہٕ تیٖل نیُن اَتٮ۪ن زیادٕ کینٛہہ، کیٛازِکہِ گٮ۪و چھُ اَسہِ اَتھ گۄڈَے رَلومُت۔ وۄنۍ کَرو اَتھ اَصٕل پٲٹھۍ کھَلَن تہٕ دِموس بیٚیہِ گرٛٮ۪کہٕ۔ ماز ییٚلہِ کھوٗل، اگر ماز تۄہہِ باسیو چھُ گوٚمُت توتہِ 70 یا 60% تانٮ۪تھ أتھۍ منٛز تیار، اَتھ کَرو ماز رَس الگ تہٕ ماز الگ۔ ماز چھُ وۄنۍ چھَلُن، ماز چھُ اَتھ چھَلُن ضروٗری۔ اَتھ چھِ آسان یِم أڈجہِ پیٖنٛتۍ تھوڑا کینٛہہ لۄکٕٹۍ لٲرمٕتۍ، سُہ چھُ وۄتھان اَتھ۔ وۄنۍ ترٛاوون یہِ چھٔلِتھ ماز یَتھ زامہٕ دۄدَس منٛز، یُس اَسہِ گرٛٮ۪کنومُت چھُ تھوٚمُت۔ تہٕ یہِ سورُے ماز چھٔلِتھ ترٛاوون أسۍ اوٗرۍ تہٕ دِموس کھَلَن اَصٕل پٲٹھۍ۔ بیٚیہِ چھُ اَتھ منٛز پوٚتُس ماز رَس تہِ رَلاوُن، مگر گۄڈٕ ترٛاوو أسۍ یہِ مازٕے یوت تھوڑا کالَس تہٕ اَتھ دِمو زامہٕ دۄدَس منٛز اَصٕل پٲٹھۍ تھوڑا تیار گژھنہٕ۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن دانہِ وَل اَتھ منٛز، نِجی دانہِ وَل، کیٛازِکہِ یہِ چھُ دانہِ وَل کۄرمہٕ، دانہِ وَل چھِ اَتھ ضروٗری ترٛاوٕنۍ۔ تہٕ دانہِ وَل کَپ ترٛٲیزیو تُہۍ اَتھ منٛز اَکھ۔ تہٕ دِموس کھَلَن اَصٕل پٲٹھۍ۔ اَتھ چھُ دانہِ وَل سۭتۍ تہِ کَرُن یہِ تیار، بیٚیہِ ترٛاووس ماز رَس تہٕ سورُے اوٗرۍ۔ پٮ۪ٹھٕ تھاووس وۄنۍ ڈھکنہٕ بنٛد تہٕ دِموس شرٛۄپنہٕ یہِ رَس۔ اَتھ چھُنہٕ آسان رَس زیادٕ ترٛاوُن کینٛہہ۔ بیٚیہِ ییٚلہِ تۄہہِ باسیو ماز ژیٚنیو، تیٚلہِ کٔرۍزیو گیس بنٛد۔ بیٚیہِ ییٚلہِ رَس تہِ باسیو شرٛۄپیو تھوڑا، اَتھ چھُ کَرُن گیس بنٛد۔ تہٕ ییٚتٮ۪ن ہیٚکِو تُہۍ وٕچھِتھ، دانہِ وَل کۄرمہٕ چھُ تیار۔ اُمید چھِ تۄہہِ کھسیو یہِ واریاہ پَسنٛد ریسِپی۔